بہٕ کرٕ شُکریہ تُہُنٛد، خاص کر مولوی صٲبُن۔ وۄنۍ چھُ خبر کینٛگ صٲب چھُ اَسہِ اُستاد، یُس یہِ سیٖرتِ مُبارکہ انشاءاللہ تۄہہِ برونٛٹھ کَنہِ یی گۄڈٕنیُک جلد آو چھٔپِتھ الحمدللہ۔ اَتھ چھِ یِموٕے تقریٖض لیٖچھمٕژ گۄڈٕ، یۄس زَن گۄڈٕ انوارِ، یِہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ بیٚیہِ تِمَن تمام حضراتَن یِمو اَتھ منٛز مدد کوٚر، معاونت کٔر، تِمَن تہِ کٔرِن اللہ تعالیٰ برکت، تۄہہِ تہِ کٔرِنو برکت۔ أسۍ چھِ یَتھ آمین۔ نوٗرٲنی مجلِس منٛز ییٚتہِ جمع۔ مےٚ چھُ باسان اَکہِ لَٹہِ ہاوو یہِ حضرت کرن یہِ تکلیٖف، یِم ہاوَن اَکہِ لَٹہِ یہِ سیٖرتِ مُبارکہ تۄہہِ۔ مےٚ گژھِ تھوڑا دِلَس تسلی، باقٕے چھُنہٕ۔ کیٛازِ مےٚ چھُ پانَس یہِ ہسا یہِ انشاءاللہ یہِ حظ یہِ ترٛہمہِ زیارتَس نیرُن رٮ۪تَس پٮ۪ٹھ اور ماہ رمضان خٲطرٕ، سبحان اللہ۔ مکہ پاک شہرین شریفن۔ تَمہِ خٲطرٕ گٔے دُعا، یورٕ تہِ بَنہِ سفر آسان۔ آمین، اورٕ تہِ۔ آمین۔ بسم اللہ، جزاک اللہ، یِمَن دِمہٕ بہٕ تکلیٖف۔ بہٕ چھُس مُبارک کران جناب نعتِ النبی صلی اللہ علیہ وسلم غلام حسن غمگیٖن صٲبَس یَتھ مُبارک مجلِس منٛز۔ ییٚتہِ چھِ حضرت مولانا محمد مُبارک تہِ چھُ تشریٖف فرما۔ مُبارک، مُبارک۔ یہِ چھُ غمگیٖن صٲبَن 25 جلدَن منٛز لیٖچھمٕژ۔ کٔژَن؟ یُس نعت خوان چھُ آسان، اَکھ گوٚو نعت خوان، بیٛاکھ گوٚو نعت گو۔ یِم چھِ نعت خوان تہِ تہٕ نعت گو تہِ۔ اور یِمن کوٚر اللہ تعالیٰ ہن شرفِ قبوٗلیت عطا۔ شرفِ قبوٗلیت سۭتی ووت أمِس یہِ خیال، بڑٕ خۄدایَن کوٚرمُت آسوٗدٕ منٛد، سورُے سوٗزمُت خۄدایَن۔ أمۍ دوٚپ، بہٕ لیکھٕ ہا سیٖرتَس پٮ۪ٹھ کٲشِر پٲٹھۍ کِتاب اَکھ۔ مےٚ چھُ یَتھ منٛز لیوٗکھمُت یہِ کشمیٖرَس منٛز کیٛاہ چھُ آمُت لیکھنہٕ سیٖرتَس پٮ۪ٹھ۔ مگر ییٚمہِ ساتہٕ مےٚ أمۍ سُنٛد پروجیکٹ بوٗز، دوٚپُن، یہِ چھُ 25 جلد۔ مےٚ وٕچھ تِم پانہٕ تور گٔژھِتھ۔ اَکھ دۄہ دیُت مےٚ تَتہِ۔ الحمدللہ رب العالمین، گۄڈٕنیُک جلد آو چھٔپِتھ۔ تہٕ یَتھ مُبارک مجلِس منٛز، حالانکہ وُنہِ گٔے نہٕ یَتھ ریلیز کِتاب کینٛہہ، مگر یہِ چھُ یِہُنٛد بجر، حوصلہٕ افزٲیی تۄہہِ۔ یِتھ پٲٹھۍ اَسہِ دوٚپ، أسۍ واتو یور، مُبارک صٲبَن تہِ بہٕ تہِ، حالانکہ مُشکِلات چھِ تۄہہِ پَتہ، آوریر پَتہ، باقٕے چیٖز، مگر اَمہِ باوجوٗد دوٚپ مےٚ، نہ، نہ، واتُن چھُ ضروٗری۔ یِتھَے پٲٹھۍ دوٚپ یِمو، گۄڈٕنی کَرو أسۍ ریلیز یِہوٚے کِتاب، ییٚتھی کَرو یہِ گۄڈٕنِچ اَمِچ زیارت کَرو سٲری أسۍ۔ چنانچہ أسۍ تہِ چھِ مُبارک یِمَن دِوان، کرور کرور لَٹٮ۪ن یِمَن کَرو رب العالمین سعادت۔ یہِ چھُ گۄڈٕنیُک جلد، یُس زَن 350 صفن پٮ۪ٹھ چھُ لگ بگ۔ وۄنۍ کٔرۍتو تُہۍ ضربہِ 355، یہِ کوٗتاہ گژھِ؟ اَسہِ چھُ بوٚڑ سرمایہِ، اللہ تعالیٰ واتنٲوِن یِہِنٛدِ زِندگی منٛز تہٕ اَسہِ تہِ ہٲوِن أچھَن یہِ پایہِ تکمیٖل، یہِ منصوٗبہٕ۔ یہِ کَرو أسۍ دُعا، کیٛازِ واریاہ چیٖز چھِ تِم، یِم زَن لیکھنہٕ چھِ یِوان، پَتہٕ چھِنہٕ تِم ریلیز گژھان، پَتہٕ چھِنہٕ تِم پرٛنٛٹ گژھان کینٛہہ، چھُ سَپدان اَکھ زٕ جلد تہٕ ژور، پَتہٕ چھُنہٕ گژھان پَتہٕ واتان۔ یِمن ییٚتہِ چھُنہٕ اللہ تعالیٰ یِمنٕے تھی یہِ پایہِ تکمیٖل تہِ واتناو، پایہِ تکمیٖل گٔے کِتاب، نہ، پرٛنٛٹ گژھن یِمنٕے تھی۔ بہٕ چھُس شرف یہِ کران، شرف حٲصِل ییٚمہِ کِتابہِ ہٕنٛز زیارتٕچ، کہِ تۄہہِ برونٛٹھ کَنہِ چھُس بہٕ یِمن مُبارک باد دِوان تہٕ کِتابہِ ہٕنٛز زیارت چھِس کران۔ حضرت مولانا محمد مُبارک تہِ رَٹَن یہِ کینٛژھس کالس پنٛنِس دستِ اقدسس اندر، تَمہِ پَتہٕ رَٹَن، وَنَن تۄہہِ مزیٖد اَتھ کِتابہِ مُتعلق مصنف اَمیُک، مؤلف اَمیُک، جناب عزیز محترم نعتِ النبی صلی اللہ علیہ وسلم، جناب، یِم چھِ مولانا ہی، مولانا گٔے نہٕ تِم، یِمن نہٕ صف تہِ تَگہِ لیکھُن، تُہۍ واتنٲوِو کرٛکہٕ آز تَگان دِنہِ۔ مولانا گوٚو یِہوٚے، یُس 25 جلدن منٛز کِتاب لیکھِ۔ معٲفی دِنۍ۔ لہذا 25 جلدن منٛز۔ وۄنۍ تۄہہِ یِتھ پٲٹھۍ فِکرِ ادبُک مسلہٕ، مےٚ وُچھ وُنۍ یِتھَے پٲٹھۍ۔ اَکھ گوٚو حضوٗرن سۭتۍ، سبحان اللہ، نہ، أسۍ چھِ یِمو تھوٚومُت پوٚتُس، بلغ العلا بکمالہ، کشف الدجیٰ بجمالہ، حسنت جمیع خصالہ، صلوا علیہ وآلہ۔ یہِ چھُ شیخ سعدی، گۄڈٕنیُک چھُ یِمو لیوٗکھمُت حضرت شیخ سعدی رضی اللہ تعالیٰ عنہ، حالانکہ یہِ چھِ لیکھان رحمۃ اللہ علیہ۔ أسۍ چھِ استثناء دۄنی لیکھان رحمت رضی اللہ عنہ، اَکھ حضرت غوث اعظمس، بیٚیہِ حضرت امام اعظمس رضی اللہ عنہ۔ مگر یِمو چھُ لیوٗکھمُت، تھوٚومُت یِمو تہذیٖب کیُتھ چھُ یِوان، تہذیٖب کیُتھ چھُ۔ اور بیٚیہِ یُس سُہ نعتیہ قطعہ چھُ یہِ، یِم ترٛےٚ چیٖز أمۍ لیکھۍ پانہٕ، بلغ العلا بکمالہ، کشف الدجیٰ بجمالہ، حسنت جمیع خصالہ، ژوٗرِم پیوٚو نہٕ أمِس اَتہِ کِہیٖنۍ یاد شیخ سعدیَس۔ یہِ اوس علامہ ابن جوزی سُنٛد شاگرد۔ حضرت شیخ شہاب الدین سہروردی، یُس جناب حضرت سلطان العارفین شیخ احمد مخدوٗمن ہُنٛد ہیٚرِ اَسہِ پیٖر چھُ، بٲنی سلسلہٕ چھُ۔ تِہُنٛد اوس مُریٖد۔ أمِس اوس نہٕ ژوٗرِم چھُ أمِس یِوٲنی۔ حضوٗر گٔے أمِس جلوٕ گر، فرمووُس، لیکھ، صلوا علیہ وآلہ۔ پتہٕ لیوٚکھ امام یافعین أتھۍ پٮ۪ٹھ قصیٖدٕ، بکمالہ بلغ العلا، بجمالہ کشف الدجیٰ، بقدومہ زال الوبا، صلوا علیہ دائما۔ ہتہٕ بَدٮ۪ن شعرن پٮ۪ٹھ لیوٚکھُن یہِ قصیٖدٕ، قصیٖدٕ امام یافعیَس ونان۔ لہذا کر مولانا مبارک صٲب۔ تُہۍ کٔرِو پانہٕ تہِ۔ یہِ کِتاب چھِ 25 جلدن پٮ۪ٹھ تہٕ بُنیٲدی طور اوسُس بہٕ 1983 منٛز سینٹرل گورنمنٹُک یہِ حظ انفارمیشن افسر جوٚمہِ ڈیپوٹیشنس پٮ۪ٹھ۔ تِمنٕے دۄہن کٔر مےٚ یہِ کِتاب شروٗع۔ مےٚ اوس بُنیٲدی طور تجویٖدٕچ کِتاب لیکھنُک اِرادٕ، یَتھ منٛز قرآن صحیح پرنُک یہِ حظ تعلیٖم چھِ یِوان دِنہٕ۔ تہٕ پتہٕ کوٚر اللہ تعالیٰ ہن اَتھ کرم کہِ مےٚ دوٚپ، وۄنۍ یِمن پٮ۪ٹھ یہِ نٲزِل چھِ کِتاب، تِم گٔے رسول اللہ صلی اللہ علیہ وسلم، پزِ تِہُنٛد ذِکِر کرُن۔ پتہٕ آیہِ امہات المومنین رضی اللہ تعالیٰ عنہن، تِہُنٛد ذِکِر پزِ کرُن، مکہ پاکُک ذِکِر، مدینہ پاکُک ذِکِر، یِم غزوہٕ کٔرۍ رسول کریٖمو، تِم، یِم سرایا، تِم امہات المومنین ہٕنٛز صاحبہِ ہٕنٛز زندگی، ژۄن امام صٲبن ہٕنٛز زندگی، مسجد پاک، یہِ حظ یہِ مکہ پاک چہِ مسجد، مدینہ پاک چہِ مسجد، تتِچ تٲریٖخ، ییٚتِچ تٲریٖخ، یعنی تمام چیٖز آیہِ اتھ منٛز انشاءاللہ تعالیٰ۔ ییٚلہِ کِتاب تۄہہِ برونٛٹھ کُن یِیہِ، انشاءاللہ تُہۍ وٕچھِو پانے۔ تۄہہِ کرٕ بہٕ صرف گُزٲرِش، تُہۍ کٔرِو انشاءاللہ دُعا، اللہ تعالیٰ واتنٲیِن تکمیٖلس پٮ۪ٹھ۔ السلام علیکم، تُہُنٛد شُکریہ۔